نو گٔنۍ یہِ۔ راتس ہے ٲسٕس لرِ پھِرِنۍ دِوان۔ اِنصاف تہِ چھُے نہ ژےٚ میون یِوان۔ ییٚلہِ اِنسان پٮ۪وان چھُ پتہٕ، پتہٕ نہ چھُس چلان کِہیٖنۍ۔ تیُتھ کال چھُ آسان کران ٹِکہٕ واوجہِ ہِنٛدۍ پٲٹھۍ لگیو کٲم، بٔربتنہِ ہِنٛدۍ پٲٹھۍ آسان نژان أکسٕے زنٛگہِ پٮ۪ٹھ۔ ییٚلہِ پتہٕ لگہِ پٮ۪وان چھُ، بس، پتہٕ چھُس نہٕ چلان کِہیٖنۍ۔ اَکے لَٹہِ ٲسٕس راتس شۄنٛگِتھ، تِژھ موتٕنۍ دگ ٲسٕم یتھ کمرس۔ وۄنۍ دِتو اَتہِ رۄپیہِ 2-3 ساس، بہٕ ہاو گژھٕ ہا ڈاکٹرس نِش، بہٕ ہاوٕ ہا تٔمِس بیٚیہِ پان، بہٕ وٕچھٕ ہا کیٛاہ دٔلیٖل چھِ۔ ہتے ساجا، یہِ ہاے چھُ پتہٕ آسان کرُن برداش۔ نَے ژےٚ چھے معموٗلی دگ رژھا آسان، ژٕ چھِہن گام وٕزناوان۔ نَے ہوونی کتھ کُن۔ یہِ ہاے چھُ پتہٕ آسان لگے بلاے برداشا کرُن۔ نَے اگر تیٚلہِ بہٕ پننٮ۪ن دادٮ۪ن سزٕ، نَے مےٚ نَے تیٚلہِ چھُ لیفہِ تلٕے نٮ۪بر نیرُن۔ اکہِ طرفہٕ چھُ آسان ہیٚرِ وٲلۍ دود، بیٚیہِ طرفہٕ کلہٕ دود، بیٚیہِ طرفہٕ چھُ یتھ دندس ڈاکھ گوٚمُت، یتھ تہِ چھُ کیوٚم لوٚگمُت نہ۔ اتھ تہِ چھُ منٛزٕ منٛزٕ یِژھ دگ کران، بہٕ چھُس پتہٕ تھوٚد تُلِتھ آسان ژرٛۄٹھ کڑان۔ تِژھ دگ چھُس بہٕ رۄپیو 10 ہِنٛدۍ بچاونہٕ موٗجوٗب کران برداش۔ ادٕ ژےٚ چھُے آسان معموٗلی کینٛہہ، وَلو دِو، ساسو ورٲے چھکھ نہٕ ژٕ بیٚیہِ کتھٕے کران۔ یُتھُے وۄنۍ تورٕ چھکھ یِوان، تورٕ چھِتھ آسان پَلو أنۍمٕتۍ پانس۔ اہنۍ، مےٚ چھُنہٕ یِوان سمجھٕے، مقصدا کیٛاہ چھُے ژےٚ ٲخٕر؟ ہتو گٔنیا، زانٮ۪م لگہِ پنُن پان۔ یہِ ہاو چھُ ڈِسکو، خۄداے کٔرِنۍ رحم ڈِسکو نِش۔ تو یہِ ناو چھُ اِنسانس کُنُے کُن تھاوان۔ کالہٕ چھِ آسان دگ، صُبحن آسان دگ، یہِ ہاو چھُ اِنسانس نٮ۪صٕف بٲنٛس یہِ ڈِسک کھٮ۪وان۔ خۄداے بچٲوِنۍ سارنٕے یِمو دادیو دگو نِش۔ اہن تو وۄنۍ کیٛاہ کرٕ؟ اوترٕ دِتِم رۄپیس 2000۔ پتہٕ گٔیَس أمۍ سٕے شفا صٲبس نِش، مےٚ دوٚپ، أمۍ سُنٛدُے علاج چھُم، أمۍ سٕے نِش گژھٕ۔ اہن، تٔمۍ دوٚپُن، تورٕ ریسٹ کٔرۍزِ، نِمزِ نہٕ کِہیٖنۍ۔ لگہِ ہا بلاے، وۄنۍ گٔژھ نہٕ تِژھ نۄشہ تہِ آسٕنۍ، یۄس نہٕ مےٚ کُنہِ چیٖزس اَتھٕ دی ہا لاگنہٕ۔ اہن، سۄ چھِ آسان صُبحن شۄنٛگتھٕے، مےٚ چھُ پٮ۪وان پانے ڈُوُن تہِ، بتہٕ تہِ رَنُن۔ اَمے موٗجوٗب چھَم پتہٕ یہِ دگ تیزان۔ بچایے پتہٕ پونٛسہٕ تہٕ اَنے أمۍ پَلو۔ نَے ساے، ژےٚ چھُے آسان نکوڈ اکھ بنٛد نہ۔ أتھۍ پٮ۪ٹھ چھکھ ژٕ لاگان گام سوٚمبراوُن ییٚتٮ۪ن مےٚ کیٛازِ گوٚو نکوڈ اکھ بنٛد۔ اہنۍ، تھوڑا آس برداشت انان پانس منٛز، کیٛاہ رووُے ژےٚ؟ ژےٚ چھُے آسان معموٗلی کینٛہہ، ژٕ چھکھ لاگان درٛابڈ دِنۍ۔ مو اگر ژےٚ ٹوٚپ دِیی تہٕ أتھۍ پٮ۪ٹھ سوٚمبراوکھ ژٕ گام، نیٖہَم بٲلۍ رۄپیَس 5000۔ وۄنۍ ییٚلہِ ژےٚ رۄپیہِ 10 چھے بچان، اہنہِ ژےٚ بچیی یَوٕ پونٛسہٕ۔ وۄنۍ کتھ ٲسی ژےٚ خرچہٕ فضوٗلی کرٕنۍ؟ ژےٚ کتھ ٲسی چِنہٕ جنس خٲر ٲسِن بانہٕ انٕنۍ، کاشوٕ انٕنۍ؟ اہنہِ ہووُے کتھ کُن ژےٚ؟ تہٕ یہِ نَے چھُنہٕ پتہٕ آسان ژےٚ یِمن قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ کر عبادتھا وِبادتھا کُنہِ جایہِ۔ کتھ چھُ یِمن طوطمن پتہٕ روزُن؟ یہِ ہاے چھُ بلاے دِس مگر لۄکچار آسہِ ہے لۄکچار جوٲنی۔ بلاے پتہٕ اگر ونہِ ہاکھ تہِ نِیہِ ہاکھ رۄپیہِ 10، لگان چھِ ضوٚرتھ، نَے وۄنۍ کتھ لگہِ نہٕ یہِ آز؟ ناشتہٕ دٲنۍ سُمبتھ چھی لگان پونٛسہٕ، سۄ چھے بہٕ پانے انان ناس۔ ہتو لگہِ، یاو چھُ واتنہٕ سۭتۍ پانس۔ سلیمو چھُ باسان راتٕچ۔ ییٚلہِ تٔمِس حبیب کور چھُ رۄپیہِ 10 تتٮ۪ن تھاوان، تیٚلے چھُ سۄ باسان راتٕچ۔ سُہ ہاو چھُ تِم کرٛیمہٕ متھان، سۄرمہٕ متھان، بِلیٖچ کران کیٛاہ تامتھ لگہِ۔ اہن، ییٚلہِ تٔمِس رۄپیہِ 10 آسہٕ تیٚلہِ۔ ییٚلہِ نہٕ مےٚ آسے تہٕ بہٕ چھَس دۄہ کھۄتہٕ دۄہ پتھٕے گژھان۔ بہٕ ہاو چھَس سۄ منٛدچھان تٔمِس نِش گژھنَس۔ ییٚلہِ سۄ تَتٮ۪ن نٔو ہِش آسان، راتٕچ آسان، باسان زَن مۄمہٕ نیمٕژ۔ بہٕ چھَس دَپان، بَلاے دِس بہتر گژھٕنۍ۔ نہ، ییٚلہِ نہٕ لَگہِ ہا واتنٕے چھُ یہِ۔ ہتے لگہِ، ژےٚ سۭتۍ گژھِ شوٹھس ہٮ۪کتھ آسٕنۍ، مگر سۄ چھَنہٕ مےٚ وٕنکٮ۪ن۔ تُلہِ، وَلَے بہٕ ہَے دِمَے پونٛسہٕ، گژھِ ڈاکٹرَس نِش، کَرِ کیٛاہ چھُے کَرُن۔ اگر بہٕ ژےٚ سۭتۍ بیوٗٹھُس شام تام، مۄکلن نہٕ چانہِ کَتھٕے۔ نَے، مےٚ چھِ چٲنۍ پَتہٕے۔ ژٕ ییٚلہِ پَنُن یہِ باکَر چھَکھ یَلہٕ ترٛاوان، یہِ چھےٚ پَتہٕ سہل سہل بنٛد گژھان۔ ژٕ اِنسان چھِ ہن باورٕ کَران، پَرنہِ کھۄتہٕ بَتَر چھِ ہن ژٕ اِنسان کَران۔ تُلہِ رَٹہِ، وَلَے بہٕ ہَے دِمَے پونٛسہٕ، گژھِ کوٚت چھُے گژھُن۔ ژےٚ چھُے ژَکہِ آسان پَلَو اَننہِ گژھُن، بَہانہٕ چھَکھ رَٹان، مےٚ کوٚرُن دود۔ تۄہہِ کَتھ چھَکھ پرٛاران پاورَس؟ سُہ ہاے مۄکلیو پاورٕ، یَتھ حظ چھُ یہِ شَٹ ڈاوُن پاورَس۔ پاوَر واوَر نا یی۔ کٲمَے کٔرۍ زِ، بہٕ ہاے چھُے گژھُن بازر۔ بہٕ ہاے گژھٕ ڈاکٹرَس نِش۔ ژٕ یے روزُکھ پھَتہٕ پھرٛیڑا ہِش ییٚتہِ نہ۔ یوٚت کال نہٕ مےٚ سیٚزرٕے روٗد، یَنَے ژٕ یور آیَکھ، تَنہٕ کیٛامہِ روٗد یہِ دود مےٚ جٲری۔ خۄداے کٔرِنَم رحم، ژٕ ہاے آیَکھ یور پھٔنہِ پھَکھ ہٮ۪تھٕے۔ تہٕ وۄنۍ کٔرۍ زِ کٲم، بَلاے دِ سٲرسٕے۔ پاوَر واوَر ہے چھُے اَپزُے آز، پاوَر نا یی ٹوٹلَس پٮ۪ٹھ کِہیٖنۍ۔ کٲم کٔرۍ زِ، وارِ منٛز گٔے زِ، تَتٮ۪ن أنۍ زِ کاٹھٕ ہَٹۍ پانٛژھ دَہ نہ، تِمَے لٲگۍ زِ یَتھ دانَس تہٕ دانَس پٮ۪ٹھ رٔنۍ زِ بَتہٕ چاے۔ سیُن تہِ رٔنۍ زِ دانسٕے پٮ۪ٹھ۔ ییٚتہِ گیس آسی مۄکلیومُت، تٔتھۍ سۭتۍ آسی شہمت۔ تَمے وِزِ آسی یِم گَرٕ منٛز نیرُن، اگر گیسہٕ پیوٗنٛت اوسُے ضایع گوٚمُت۔ یاد تھٲیزِ، بوٗزتھا؟ ہتے مٔمی جی، پانہٕ درٛایوٕ تُہۍ بازر۔ مےٚ چھُو دَپان ییٚتہِ، تُہۍ کٔرۍزیو دانَس پٮ۪ٹھ ہُہ کٲم تہٕ یہِ کٲم۔ یہِ چھا جان گژھان؟ پانہٕ یِیِم تہٕ بازرو کِنۍ نٔژِتھ۔ یہِ خۄش چھُو گژھان، تہِ چھُو پانہٕ کران۔ اگر بہٕ وَنہو مےٚ چھُ گژھُن ہُکنَتھ یُکنَتھ، تَتھ پٮ۪ٹھ چھُو سیوٚد تٮ۪نٛگل لگان۔ وۄنۍ ییٚلہِ پانہٕ چھُو آسان گژھُن، تَمہِ وِزِ چھُنہٕ تۄہہِ کِہیٖنۍ تہِ پَرواے آسان۔ اَدٕ پاوَر یی نہٕ تہٕ وۄنۍ کَتھ چھُ دانَس سٔنٛدراوُن، وۄنۍ کَتھ چھُ دانَس پیوٚن؟ بہٕ کَرٕ کٲم، بہٕ رَنہٕ گیسَس پٮ۪ٹھ۔ گیس چھُ آسان اَمے خٲطرٕ۔ وۄنۍ کُس ٹٮ۪نشَن چھُ؟ ییٚلہِ گیس مۄکلہِ، بہٕ اَنہٕ پنٛنٮ۪ن پونٛسَن گیس، ییٚلہِ تۄہہِ یوٗتاہ چھُو گیسُک۔ تاے، ژٕ نہ حظ چھَکھ یِمو مٲلۍ ماجہِ ہیٚچھنٲومٕژ کِہیٖنۍ۔ کِہیٖنۍ چھَکھ نہٕ ہیٚچھنٲومٕژ۔ کَتہِ ٲسکھ ژٕ سٲنِس وقتَس؟ بہٕ ہاے ٲسٕس بُربتنہِ ہٕنٛدۍ پٲٹھۍ کٲم آسان کَران أکسٕے ٹیٚنٛڈِس پٮ۪ٹھ۔ اَہنہِ، ژےٚ کَتہِ چھے پَتہ؟ توتہِ چھَس بہٕ نٮ۪صٕف کٲم تھاوان صُبحٲے مۄکلٲیِتھ۔ توتہِ چھَکھ ژٕ پیشنَن وۄتھان نِندرِ۔ وۄنۍ ییٚلہِ ژٕ سُلہِ سُلے وۄتھکھ تہٕ تیٚلہِ آسہِ اَسہِ کالہٕ کالہٕ نیرُن ییٚمہِ گَرٕ منٛز۔ ہتاے بہٕ ہاے ٲسٕس پنٛنِس وقتَس پٮ۪ٹھَے۔ دۄہَسَے اوس آسان دان دَزان، تیٖژاہ کٲمَے ٲسٕس بہٕ کَران۔ تۄہہِ کَتہِ چھُو أزچٮ۪ن نۄشَن عادت؟ بہٕ ہاے ٲسٕس مۄکلاوان گیس مٔٹ، 3 ؤرِیَن ٲسٕس بہٕ گیس مٔٹ تھاوان، اَدٕ ٲس مۄکلان۔ آز چھُ مۄکلان رٮ۪تی بعد گیس۔ ییٚلہِ نہٕ حالٕے چھو بدلٮ۪ن دانَن پٮ۪ٹھ رَننَس۔ ہتے مٔمی، وقتَے چھُ آسان سارنٕے پَنُن پَنُن۔ تَمہِ دۄہ اوس سُے وقت، سُے زمانہٕ اوس، رَنان ٲسۍ دانَن پٮ۪ٹھ۔ یہِ قٕصہٕ اوس نہٕ کِہیٖنۍ، نہ اوس گیسٕے، نہ اوس بدل چیٖزٕے۔ ژٕ چھَکھ نہ وٕچھان، اِنجَکشَنَے چھُ آز، سُہ حظ چھُ یِوان 3000۔ رَنان حظ چھِ پاوَر ییٚلہِ آسان تٔتھۍ پٮ۪ٹھ، سُہ حظ چھُ پاوَر واوَر پانَے بَنان۔ کُجہِ ٲسۍ تِم پرٛٲنۍ ہیٖٹر، یِمَن کۄیلہٕ آسہٕ لاگان، تِم ہیٖٹر وِم ہیٖٹرَے مۄکلٲیِکھ۔ آز حظ چھِ یِمَے اِنجَکشَن یِوان، یِمنٕے پٮ۪ٹھ حظ چھِ رَنان سورُے۔ اَدٕ تُہۍ چھِو وٕنہِ تٔتھۍ پرٛٲنسٕے وقتَس منٛز۔ اگر مےٚ بوزِ کانٛہہ، یہِ چھِ رَنان دانَس پٮ۪ٹھ، ہَتَے بٔے کھٔجِل گژھٕ، بہٕ نَے بوٚہَر نٮ۪بَر نیرنَس۔ تِمَے دانَے وٕڑے، آز کٕمنٕے چھِ دان؟ گۄڈٕ چھَس بہٕ پنٛنہِ عقلہِ تاوَن ژھٕنان۔ مےٚ وٕچھ کَتھ گَرَس منٛز کوٚرُکھ خانٛدَر، یِمَن وٕنہِ چھُ دان۔ ہتاے تاو تۄہہِ وۄنۍ۔ اورٕ چھَکھ نہ ژٕ ہیما مالِنۍ۔ زٕ رٮ۪تھ پھِرناوہوتھ پوشنٕے ہوت پٮ۪ٹھ تہٕ وَتھِ۔ اَسے اوس آسان ژٕنٮ۪ن تہٕ بٔتھِس کُنُے گوٚمُت، ییٚلہِ أسۍ رَنان ٲسۍ پنٛنہِ وقتہٕ۔ وۄنۍ ہٮ۪م ژٕ، سُہ چھُ اَکھ وقت، یہِ چھُ بیٛاکھ ہتاے۔ کُجہِ تَس سٲنِس وقتَس سکوٗن، قرار اوس اِنسانَس یِوان۔ آز اِنسانَس سورُے کینٛہہ، رۄپیہِ تہِ، بنٛگلہٕ تہِ، جاے تہِ، تیٚلہِ تہِ نہٕ سکوٗنہ قرارہ کِہیٖنۍ۔ کُجہِ سٲنِس وقتَس اگر نہٕ اِنسانَس بَتہٕ تہِ اوس کالچَن آسان، تیٚلہِ تہِ اوس خۄش سان آسان، سکوٗن سان اوس شۄنٛگان، صُبحن وۄتھان۔ ینہٕ تُہۍ یِم نۄشہِ آیوٕ ہاے، تۄہے ہِش نۄشہِ چھُ پتہٕ گرس وُجٲڑی کران، تۄہے ہِش۔ اہنہِ ییٚلہِ نہٕ کُنے لٔگوٕ۔